الحسن وأنت المحسن، وبحق الحسين وأنت قديم الإحسان، وبحق الأئمة التسعة الطاهرين من ذرية الحسين عليهم السلام، فاستجب دعائي واقض حاجاتي وحاجاتنا، حاجاتنا، حاجاتنا برحمتك يا أرحم الراحمين. اللهم إني أسألك زيادة في العلم وصحة في الجسم وبركة في الرزق وطولا في العمر وتوبة قبل الموت وراحة عند الموت ونجاة من النار ودخولا في الجنة وعافية من كل بلاء الدنيا وعذاب الآخرة. خداوندا، شفیع چھِ اَنان نوجوان علی اکبر علیہ السلام، یِم حاضر جوان رچھُکھ از ہر بلا، یِم حاضرین رچھُکھ از ہر بلا، یِہنٛزِ ادنیٰ عزادٲری کر قبول، یِم آہو نالہٕ واتناو بر تربت سید الشہداء۔